بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بچو، موضوع چھُ ریڈ کراس، جماعت چھِ ٲٹھمہِ ہٕنٛز۔ سوال چھِ، ریڈ کراس سوسایٹی متعلق لیکھِو 10 جملہٕ۔ جواب، ریڈ کراس سوسایٹی ہٕنٛز کٲم۔ اَتھ پٮ۪ٹھ چھِ أسۍ 10 جملہٕ لیکھٕنۍ، اَمِچ کٲم کیٛاہ چھِ۔ نمبر 1، اِنسٲنی قدرن رٲچھ کرٕنۍ۔ نمبر 2، عالمی سطحس پٮ۪ٹھ تمام لوٗکن منٛز بٲے بنٛدُت پٲدٕ کرُن۔ نمبر 3، اِنسانن ہٕنٛدۍ دُکھ دٲدۍ کم کرٕنۍ۔ نمبر 4، اِنسٲنی زُوس تہٕ صحتس بچاو تہٕ عزت کرٕنۍ۔ نمبر 5، مذہب، ذات تہٕ سیاست کِس ناوس پٮ۪ٹھ اِنسانن درمیان بیُن نہٕ ورتاوُن۔ نمبر 6، مذہبی تہٕ قومی روادٲری خٲطرٕ کٲم کرٕنۍ۔ نمبر 7، محتاجن تہٕ غریٖبن مدد کرُن۔ نمبر 8، جسمس منٛز کانٛہہ نۄقُص آسن والٮ۪ن مدد کرُن۔ نمبر 9، بلڈ بینک قٲیِم کرٕنۍ۔ نمبر 10، پرٛٮ۪تھ اِمدٲدی کامہِ منٛز غٲر جانِبدٲری ورتاوٕنۍ۔